میانیو ٹاٹھیو ہم وطنو، نمسکار۔ من کی بات کِس یتھ أزکِس پروگرامس منٛز کرٕ بہٕ شروٗعات تۄہہِ اکھ خۄش خبر وننہٕ سۭتۍ۔ پرٛٮ۪تھ بھارتیس آسہِ یہِ زٲنِتھ فخر محسوٗس سپدان زِ دیوی انپورنایہِ ہٕنٛز اکھ واریاہ پرٛٲنۍ موٗرژ وٲژ کینیڈا پٮ۪ٹھٕ بھارت واپس۔ یہِ موٗرژ ٲس لگ بگ 100 ؤری برٛونٛہہ سنہٕ 1913 منٛز وارانسی ہٕنٛدِ اکہِ مندرٕ منٛزٕ ژوٗرِ نِتھ مُلکہٕ نٮ۪بر نِنہٕ آمٕژ۔ بہٕ چھُس کینیڈا کِس سرکارس تہٕ تِمن سارنٕے لوٗکن تہہِ دِلہٕ شُکریہ ادا کران، یِمو یہِ موٗرژ واپس انٕنۍ مُمکِن بنوو۔ موج انپورنایہِ ہُنٛد چھُ کٲشی سۭتۍ گہرٕ رِشتہٕ روٗدمُت۔ یِمن ہٕنٛز موٗرژ واپس یِنۍ چھُ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ خوشی ہٕنٛز کتھ۔ ماجہِ انپورنایہِ ہٕنٛز موٗرژِ ہٕنٛدۍ پٲٹھۍ چھِ سانہِ وراثتٕکۍ واریاہ مۄلٕلۍ چیٖز بین الاقوٲمی ژوٗرن ہٕنٛدۍ شِکار بنیمٕتۍ۔ یِمہٕ ژوٗرٕ جمٲژ چھِ بین الاقوٲمی بازرس منٛز یِمن واریاہ درٛۄگہِ مۄلہٕ کٕنان۔ وۄنۍ چھِ یِمن پٮ۪ٹھ سختی لگاونہٕ یِوان تہٕ بھارتن چھِ یِم مۄلٕلۍ چیٖز واپس بھارت اننٕچہِ کوٗششہٕ بڑایمژ۔ یِمو کوٗششو کِنۍ چھِ پٔتمٮ۪ن ؤرین دوران واریاہ موٗرژٕ تہٕ پینٹنگز واپس انناونہٕ آمژٕ۔ ماجہِ انپورنایہِ ہٕنٛزِ موٗرژِ ہٕنٛدِ واپس اننہٕ سۭتۍ سپُد یہِ اتفاق تہِ زِ کینٛہہ دۄہ برٛونٛہہ منوو اسہِ heritage week. World heritage week چھُ پننِس تہذیٖبس لول برن والٮ۪ن ہٕنٛدِ خٲطرٕ زن تہٕ پوٚت کال واپس انان۔ تٲریٖخ کٮ۪ن اہم پڑاون ہُنٛد پاے لگاونہٕ خٲطرٕ چھُ یہِ اہم موقعہٕ میسر کران۔ کورونا وبا باوجوٗد تہِ چھِ اسہِ أزچہِ لٹہِ واریاہ لوٗکھ انوویٹو طریٖقو ہیریٹیج ویٖک مناوان۔ کرائسسن منٛز چھُ کلچر سٮ۪ٹھاہ بکار لگان۔ یہِ چھُ مسلن اند بوٚر دِنس منٛز اہم کردار ادا کران۔ ٹیکنالوجی ہٕنٛدِ ذٔریعہٕ تہِ چھُ کلچر اکہِ ایموشنل ریچارجٕکۍ پٲٹھۍ کٲم کران۔ آز کل چھِ مُلکس منٛز واریاہ میوٗزیم تہٕ لائبریری پننٮ۪ن کلیکشنن ڈیجیٹل بناونس منٛز محو۔ دِلہِ منٛز چھِ اتھ سلسلس منٛز سٲنۍ قومی میوٗزیمن قٲبلِ تعریٖف کٲم کٔرمٕژ۔ قومی میوٗزیم ذٔریعہٕ چھِ لگ بگ 10 ورچوئل گیلریز انٹروڈیوس کرنہٕ آمژٕ۔ چھُنا مزٕدار؟ وۄنۍ ہیٚکِو تُہۍ گرِ بِہتٕے دِلہِ ہٕنٛزن نیشنل میوٗزیم گیلرین ہُنٛد ٹیور کٔرِتھ، سٲل کٔرِتھ، ییٚتہِ سٲنِس تہذیٖبس تہٕ تمدُنس سۭتۍ وابستہٕ یہِ دولت ٹیکنالوجی ذٔریعہٕ زیادٕ کھۄتہٕ زیادٕ لوٗکن تام واتناوٕنۍ ضروٗری چھُ۔ تتی چھُ امیُک تحفظ یقینی بناونہٕ خٲطرٕ ٹیکنالوجی ہُنٛد استعمال بے حد ضروٗری۔ حالٕے پوٚر مےٚ أکِس انٹرسٹنگ پروجیکٹس مُتعلق۔ ناروے کِس شُمالس منٛز چھُ سوالبرڈ ناوُک اکھ جزیرٕ۔ اتھ جزیرس منٛز چھُ اکھ پروجیکٹ آرکٹک ورلڈ آرکایو بناونہٕ آمُت۔ اتھ آرکایوس منٛز چھُ قۭمتی ہیریٹیج ڈاٹا تمہِ طریٖقہٕ تھاونہٕ آمُت زِ یہِ گژھِ نہٕ آفاتِ سمٲوی یا انسٲنی آفتو کِنۍ مُتٲثر۔ کینٛہہ کال برونٛہٕے آیہِ یہِ زانکٲری تہِ زِ اجنتا گۄپھن ہٕنٛز تہذیٖبی وراثت تہِ چھِ ڈیجیٹائز کٔرِتھ اتھ پروجیکٹس تحت اننہٕ آمٕژ۔ اتھ منٛز میلہِ اجنتا گۄپھن ہٕنٛز پوٗرٕ جھلک وٕچھنُک موقعہٕ۔ اتھ منٛز چھِ ڈیجیٹلائزڈ تہٕ ریسٹورڈ پینٹنگن سۭتۍ سۭتۍ یِمن سۭتۍ وابستہٕ دستاویز تہٕ کوٹس تہِ شٲمِل۔ سٲتھیو، ییٚمۍ وبہن ییٚتہِ اکہِ طرفہٕ سٲنۍ کٲم کار کرنُک طریٖقہٕ بدلوو، تتی چھُ أمۍ قۄدرتُک نوِ طریٖقہٕ تجرُبہٕ کرنُک تہِ موقعہٕ فراہم کوٚرمُت۔ فطرت وٕچھنُک سون نظریہِ چھُ بدلیومُت۔ أسۍ چھِ سردی ہٕنٛدِس موسمس کُن پکان۔ اسہِ میلن قۄدرتٕکۍ الگ الگ رنگ وٕچھنٕکۍ موقعہٕ۔ پٔتمو کینٛژھو دۄہو پٮ۪ٹھ چھُ انٹرنیٹ چیری بلوسمچو وائرل تصویرو سۭتۍ بٔرِتھ۔ تُہۍ ٲسِو سونٛچان زِ ییٚلہِ بہٕ چیری بلوسمٕچ کتھ کران چھُس، تہٕ بہٕ چھُس جاپان چہِ امہِ خاص پہچانٕچ کتھ کران۔ مگر سۄ چھنہٕ کتھ۔ یِم چھنہٕ جاپان چہِ شکلہٕ۔ یِم چھِ سانہِ میگھالیہ کہِ شیلانگ چہِ شکلہٕ۔ میگھالیہٕچ خوٗبصوٗرتی چھِ یِمو چیری بلوسمو ذٔریعہٕ سٮ۪ٹھاہ ہُررٲومٕژ۔ سٲتھیو، ییٚمہِ رٮ۪تہٕ نہِ 12مہِ تٲریٖخ پٮ۪ٹھ گٔیہِ ڈاکٹر سالم علی سُنٛد 125ہِم وہرِ وادچہِ تقریٖبہٕ شروٗع۔ ڈاکٹر سالم علی جی چھِ جاناوارن ہٕنٛدِس دُنیاہس منٛز بٲرڈ واچنگ کِس سلسلس منٛز اہم کامہِ کران روٗدمٕتۍ۔ تِمو چھِ دُنیہٕکۍ بٲرڈ واچرز بھارتس کُن رٲغب کٔرمٕتۍ۔ بہٕ چھُس ہمیشہٕ بٲرڈ واچنگ ہُنٛد شوق تھاون والٮ۪ن لوٗکن ہُنٛد مداح روٗدمُت۔ واریاہ صبرٕ سان چھِ تِم گٲنٛٹہٕ وادن صبح پٮ۪ٹھٕ شام تام بٲرڈ واچنگ کران، قۄدرت کٮ۪ن عجیب و غریب نظارن ہُنٛد لطف تُلان، حظ تُلان تہٕ چھیکرس سٲرٕے زانکٲری اسہِ تام واتناوان۔ بھارتس منٛز تہِ چھِ واریاہ بٲرڈ واچنگ سوسایٹی متحرک۔ تُہۍ تہِ گٔژھِو ضروٗر اتھ موضوعس سۭتۍ وابستہٕ۔ پننہِ واریاہ باگدٔڑچہِ زندگی منٛز میوٗل مےٚ پٔتمٮ۪ن دۄہن کیوڈیاہس منٛز موجود جاناوارن سۭتۍ وق گُزارنُک موقعہٕ۔ جاناوارن سۭتۍ گُزارنہٕ یِنہٕ وول وق چھُ تۄہہِ قۄدرتس سۭتۍ جوڑان تہٕ ماحولس کُن تہِ رغبت پھِران۔ آ، میانیو ٹاٹھیو ہم وطنو، بھارتُک تہذیب تہٕ سٲنۍ شاستر چھِ ہمیشہٕ سارے دُنیاہُک دھیان پُرکشش مرکز روٗدمُت۔ واریاہ لوٗکھ آیہِ یِمن ہٕنٛز کھوج کرنہٕ خٲطرٕ سٲنِس مُلکس بھارتس منٛز تہٕ ہمیشہٕ خٲطرٕ بسییہِ ییٚتی۔ یِم لوٗکھ واپس گٔیہِ، تِم بنے تتہِ سانہِ تمدنٕکۍ نُمٲیندٕ۔ مےٚ میوٗل جوناس میسٹی سٕنٛزِ کامہِ مُتعلق زاننُک موقعہٕ، یِم وشوناتھ ناوٕ تہِ زاننہٕ یِوان چھِ۔ جوناس ٲسۍ برازیلس منٛز لوٗکن وید تہٕ گیتا پرناوان۔ تِم ٲسۍ وشو ودیالیہ ناوٕچ اکھ تنظیٖم چلاوان، یۄسہٕ ریو ڈی جنیرو پٮ۪ٹھ لگ بگ 1 گٲنٛٹہٕ کِس دوٗرِس پٮ۪ٹھ پیٹروپولس کٮ۪ن پہاڑن منٛز قٲیِم چھِ۔ جونس ٲسۍ میکینیکل انجینئرنگ ہٕنٛدۍ گریجویٹ تہٕ پڑھٲیی کرنہٕ پتہٕ سٹاک مارکیٹس منٛز کٲم کران۔ تمہِ پتہٕ گٔیہِ تِمن بھارتی تمدن، خاص کٔرِتھ ویدانتن سٕنٛز سٮ۪ٹھاہ دلچسپی۔ سٹاک پٮ۪ٹھٕ سپرچویلٹی تام روٗد تِہُنٛد اکھ زیوٗٹھ سفر۔ جونسن کوٚر بھارتس منٛز وید فلسفن پٮ۪ٹھ تحقیق تہٕ روٗدۍ 4 ؤرین کوئمبٹور کِس آرش ودیا گروکلم مرکزس منٛز۔ جونسنس منٛز چھِ بیٛاکھ اکھ خٲصیت تہِ۔ تِم چھِ پنُن پیغام برونٛہہ پکناونہٕ خٲطرٕ ٹیکنالوجی ہُنٛد استعمال کران۔ تِم چھِ ہمہ وقت آن لاین پروگرامز کران روزان۔ تِم چھِ پرٛٮ۪تھ دۄہ پوڈکاسٹ کران۔ پٔتمٮ۪ن 7 ؤرین دوران چھِ جانسنن ویدانتس پٮ۪ٹھ فری اوپن کورسزو ذٔریعہٕ 1.5 لچھ کھۄتہٕ زیادٕ سٹوڈنٹس پرنٲومٕتۍ۔ جونس چھُنہٕ صرف یِہے یٲژ بٔڑ کٲم کران، بلکہِ اکہِ تمہِ زبٲنۍ ہُنٛد استعمال کران، یۄسہٕ سمجھن وٲلۍ سٮ۪ٹھاہ تعدادس منٛز چھِ، تہٕ یہِ زبان سمجھن والٮ۪ن ہُنٛد تعداد چھُ واریاہ زیادٕ۔ لوٗکن منٛز چھِ ییٚمہِ موٗجوٗب تہِ یِمن کورسن منٛز دلچسپی زِ کورونا تہٕ کوارنٹین کِس یتھ وقتس منٛز کِتھ چھُ اسہِ ویدانت فلسفہٕ مدد کران۔ من کی بات ذٔریعہٕ چھُس بہٕ جونس تٔمۍ سٕنٛزن یِمن کوٗششن پٮ۪ٹھ مبارک باد پیش کران تہٕ یِنہٕ وٲلِس وقتس منٛز تِمن ہٕنٛزن کوٗششن ہٕنٛدِ خٲطرٕ تِمن سٮ۪ٹھاہ سٮ۪ٹھاہ نیک خواہشات پیش کران۔ سٲتھیو، یِتھے پٲٹھۍ آسہِ تۄہہِ پٔتمٮ۪ن دۄہن أکِس خبرِ کُن ضروٗر دھیان گوٚمُت۔ نیوزی لینڈس منٛز چھُ تتِکۍ أکۍ نو منتخب پارلیمنٹ ممبر ڈاکٹر گورو شرماہن دُنیہٕچ أکِس قدیٖم تریٖن زبٲنۍ سنسکرتس منٛز حلف تُلمُت۔ أکِس بھارتی سٕنٛدِ طرفہٕ بھارتی تمدنس یِتھ پٲٹھۍ تشہیٖر دِنۍ چھُ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ فخرٕچ کتھ۔ من کی بات کہِ ذٔریعہٕ چھُس بہٕ گورو شرما جی یَس نیک خواہشات کانچھان۔ اسہِ سارنٕے ہُنٛد آرزو چھُ زِ تِم کٔرِن نیوزی لینڈ کٮ۪ن لوٗکن ہٕنٛز خدمت تہٕ نٔوۍ اہداف کٔرِن حٲصِل۔ میانیو ٹاٹھیو ہم وطنو، پگاہ یعنی 30 نومبر چھِ أسۍ گرو نانک دیو جی سُنٛد 551ہِم پرکاش پرو مناوان۔ سٲرسٕے دُنیاہَس منٛز چھُ گرو نانک دیو جی یُن اثر صاف پٲٹھۍ درٛیٖٹھ گژھان۔ وینکوور پٮ۪ٹھٕ ویلنگٹن تام، سنگاپور پٮ۪ٹھٕ ساؤتھ افریقہ تام چھُ تِمن ہُنٛد پیغام اسہِ درٛیٖٹھ گژھان۔ گرو گرنتھ صاحبس منٛز چھُ وننہٕ آمُت، "سیوک کو سیوا بنائی"، یعنی خدمت کرن وٲلۍ سٕنٛز کٲم چھےٚ خدمت کرٕنۍ۔ پٔتمٮ۪ن کینٛژن ؤرین منٛز آیہِ واریاہ اہم پڑاو تہٕ أکِس سیوک سٕنٛدِ حیثیتہٕ میوٗل مےٚ واریاہ کینٛہہ کرنُک موقعہٕ۔ گرو صاحبٕچ خدمت چھِ ضروٗری۔ گرو نانک دیو جی یُن نُے 550ہِم پرکاش اُتسو، شری گُروٗ گوبند سنگھ جی یُن 350ہِم پرکاش پرو تہٕ یِنہٕ وٲلِس ؤرِیَس منٛز گُروٗ تیغ بہادُر جی یُن 400ہِم پرکاش پرو چھُ یِنہٕ وول۔ مےٚ چھُ محسوٗس گژھان زِ گُروٗ صٲبن چھُ مےٚ پٮ۪ٹھ خاص عنایت زِ تِمو چھُس بہٕ ہمیشہٕ پننٮ۪ن کامٮ۪ن سۭتۍ نزدیٖکی طور جوڑمُت۔ سٲتھیو، کیٛاہ تُہۍ چھِو زانان زِ کچھ ناو کِس علاقس منٛز چھُ اکھ گُردوارٕ، یتھ لکھپت گُردوارا صاحب ناو چھُ؟ شری گُروٗ نانک دیو جی ٲسۍ پننہِ وۄدٲسی دوران أتھۍ گُردوارس منٛز روزان۔ سنہٕ 2001 دوران آمتِس بُنلِس منٛز ووت اتھ گُردوارس سٮ۪ٹھاہ نۄقصان۔ یہِ ٲس گُروٗ نانک جیونی ہٕنٛزٕے عنایت زِ بہٕ گوس تمیُک نوٚو تعمیٖر کرنس منٛز کامیاب۔ نہ آیہِ صرف امہِ گُردوارٕچ مرمت کرنہٕ، بلکہِ آو امیُک باڈو تہٕ امیُک وقار تہِ بحال کرنہٕ۔ اسہِ سارنٕے میوٗل گُروٗ نانک جی یُن بھرپوٗر آشیرواد۔ لکھپت گُردوارٕ چہِ حفاظتی کوٗششو کِنۍ آو سنہٕ 2004 منٛز یونیسکو ایشیا پیسفک ہیریٹیج ایوارڈن ہٕنٛدِس زُمرس منٛز اتھ گُردوارس ایوارڈ آف ڈسٹنکشن دِنہٕ۔ ایوارڈ دِنہٕ واجنہِ جوٗری وُچھ زِ مرمت کرنس دوران چھُ فنِ تعمیٖر کٮ۪ن زیوجارن ہٕنٛز بحٲلی ہُنٛد خاص خیال تھاونہٕ آمُت۔ جوٗری کٔر یہِ کتھ تہِ نوٹ زِ تعمیٖر نٔوِس منٛز آیہِ سِکھ فرقس سۭتۍ وابستہٕ لوٗکن ہٕنٛز شرکت یقینی بناونہٕ۔ مےٚ اوس تمہِ وِزِ تہِ لکھپت گُردوارا گژھنُک موقعہٕ میوٗلمُت، ییٚلہِ نہٕ بہٕ وزیر اعلیٰ تہِ اوسُس۔ مےٚ ٲس تتہِ واریاہ توانٲیی میلان۔ اتھ گُردوارس منٛز حٲضری دِتھ چھُ پنُن پان تقدیٖر وول محسوٗس سپدان۔ بہٕ چھُس ییٚمہِ کتھِ ہٕنٛدِ خٲطرٕ تہِ واریاہ مشکوٗر زِ گُروٗ نانک دیو جی چھِ مےٚ نِش لگاتار خدمت حٲصِل کران۔ پٔتمہِ ؤریہِ نومبرس منٛز کرتارپور صاحب کوریڈورُک کھولُن چھُ تٲریٖخی حیثیت تھاوان۔ یہِ کتھ تھاوٕ بہٕ سٲرسٕے وٲنٛسہِ پننِس دِلس منٛز رژھرِتھ زِ یہِ ٲس اسہِ سارنٕے ہٕنٛز خۄش قسمتی زِ اسہِ میوٗل شری دربار صاحبٕچ خدمت کرنُک موقعہٕ۔ نیٚبرِمٮ۪ن مُلکن منٛز روزن والٮ۪ن سانٮ۪ن سِکھ باین تہٕ بیٚنٮ۪ن گژھِ وۄنۍ دربار صاحبٕچ خدمت کرنہٕ خٲطرٕ پونٛسہٕ ٹوٗنٛک سوزنس منٛز آسٲنی۔ امہِ قدمہٕ سۭتۍ یِیہِ پوٗرٕ دُنیاہٕچ سنگت دربار صاحبس نزدیٖک۔ سٲتھیو، یِمے ٲسۍ گُروٗ نانک دیو جی، یِمو لنگر قٲیِم کرنٕچ رٮ۪وایت شروٗع کٔر۔ تہٕ آز چھِ أسۍ وٕچھان زِ کورونا کِس یتھ وقتس منٛز کِتھٕ کوٚر سِکھ متس سۭتۍ وابستہٕ لوٗکو یِمے لنگر قٲیِم کٔرِتھ لوٗکن ہٕنٛز خدمت، انسٲنیتٕچ خدمت کٔرٕکھ۔ تہٕ یہِ رٮ۪وایت چھِ اسہِ سارنٕے تحریٖک دِوان۔ بہٕ چھُس یژھان زِ أسۍ سٲری کرو خدمت گارن ہٕنٛدۍ پٲٹھۍ کٲم۔ گُروٗ نانک دیو جی کٔرِن مےٚ نِش تہٕ سارنٕے ہم وطنن نِش خدمت حٲصِل۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُروٗ نانک دیو جینتی پٮ۪ٹھ تۄہہِ سارنٕے ہُنٛد رُت کانچھان تہٕ تۄہہِ نیک خواہشات پیش کران۔ میانیو ٹاٹھیو ہم وطنو، پٔتمٮ۪ن دۄہن سپُد مےٚ مُلکہٕ چٮ۪ن کینٛژن یونیورسٹین ہٕنٛدٮ۪ن سٹوڈنٹن سۭتۍ کتھ کرنُک موقعہٕ حٲصِل۔ تِمن ہٕنٛدِ ایجوکیشن جرنی ہٕنٛدٮ۪ن اہم ایونٹن منٛز شٲمِل گژھنُک تہِ میوٗلُم موقعہٕ۔ ٹیکنالوجی ذٔریعہٕ گوٚو مےٚ IIT Guwahati, IIT Delhi, Gandhi نگرٕچہِ دین دیال پیٹرولیم یونیورسٹی، دِلہِ ہٕنٛزِ JNU، Mysore university تہٕ لکھنؤ یونیورسٹی ہٕنٛدٮ۪ن سٹوڈنٹن سۭتۍ رٲبطہٕ۔ مُلکہٕ کٮ۪ن نوجوانن منٛز روزُن چھُ انسانس تازگی بخشان، تمہِ سۭتۍ چھےٚ توانٲیی حٲصِل سپدان۔ یونیورسٹی ہٕنٛدۍ صحن چھِ اکہِ قٕسمٕکۍ منی انڈیا آسان۔ اکہِ طرفہٕ ییٚتہِ یِمن کیمپسن منٛز بھارتٕچ رنگیٖنیت درٛیٖٹھ چھِ گژھان، تتی چھُ دوٚیمہِ طرفہٕ نیو انڈیا کہِ خٲطرٕ بڑٮ۪ن بڑٮ۪ن بدلاون ہُنٛد پیش یُن تہِ نظرِ گژھان۔ کورونا کالہٕ برونٛہہ ییٚلہِ بہٕ کُنہِ انسٹیٹیوشنہٕ کِس ایونٹس منٛز روبرو سپدان اوسُس، بہٕ اوسُس یتھ کتھِ پٮ۪ٹھ زور دِوان زِ أنٛدۍ پٔکۍ کٮ۪ن سکوٗلن منٛز پرن والٮ۪ن غریٖب بچن تہِ گژھِ دعوت دِنہٕ یِنۍ۔ تِم شُرۍ ٲسۍ یِمن تقریٖبن منٛز میٲنۍ سپیشل گیسٹ بٔنِتھ یِوان روزان۔ اکھ لۄکُٹ شُر اوس یِمن بجن تقریٖبن منٛز کٲنٛسہِ نوجوانس ڈاکٹر، انجینئر، سائنٹسٹ بنان وٕچھان، کٲنٛسہِ اوس میڈل حٲصِل کران وٕچھان۔ تہٕ تٔمِس منٛز ٲسۍ نٔوۍ خواب بٲدار گژھان۔ سُہ اوس سونٛچان زِ بہٕ تہِ ہٮ۪کہٕ یہِ کٔرِتھ۔ تٔمِس منٛز ٲس خۄد اعتمٲدی پٲدٕ گژھان۔ تہٕ ارادٕ کرنہٕ خٲطرٕ ٲسٕس تحریٖک میلان۔ آ، سٲتھیو، امہِ علاوٕ چھِ مےٚ بیٛاکھ اکھ کتھ زاننس منٛز دلچسپی ٲسمٕژ زِ تتھ انسٹیٹیوشنس منٛز کم چھِ ایلیومنی آسان؟ کیٛاہ تتھ ادارس چھا پننٮ۪ن ایلیومنین، یعنی فارغ التحصیل شاگردن سۭتۍ ریگولر ارینجمنٹُک انتظام؟ تِمن ہُنٛد ایلیومنی نیٹ ورک کوتاہ متحرک چھُ؟ میانیو نوجوان دوستو، تُہۍ چھِو تتی سۭتۍ تٔتھۍ کالس کُنہِ ادارٕکۍ شٲگِرد آسان، ییٖتِس کالس تُہۍ تتہِ پران روزان چھِو۔ مگر تُہۍ چھِو سٲرسٕے وٲنٛسہِ تتِکۍ ایلیومنی روزان۔ سکوٗل یا کالجو منٛز نیرنہٕ پتہٕ چھِنہٕ زٕ چیٖز زانٛہہ تہِ ختم گژھان۔ اکھ، تُہنٛز تعلیٖمہِ ہُنٛد اثر، تہٕ دوٚیِم، تُہُنٛد پننِس سکوٗلس یا کالجس سۭتۍ لگاو۔ ییٚلہِ تہِ کُنہِ وِزِ ایلیومنی پانہٕ ؤنۍ کتھ کران چھِ، سکوٗل یا کالجچو یادو منٛز چھِ تِم کِتابن تہٕ پڑھایہِ ہٕنٛزن کتھن سۭتۍ سۭتۍ کیمپسس منٛز گُزورمُت وق یاد کران روزان۔ تِمو یادو منٛز چھُ اکھ جذبہٕ زایُت لبان، تہٕ تمہِ انسٹیٹیوشن خٲطرٕ کیٛاہ کٔرِتھ ہٮ۪کو أسۍ؟ ییٚتہِ تِہُنٛد شخصیت تعمیٖر سپدان چھِ، تمہِ جایہِ ہٕنٛز ترقی خٲطرٕ یوٚدوَے تُہۍ کینٛہہ کران چھِو، امہِ کھۄتہٕ بٔڑ خۄش قسمتی ہٕنٛز کیٛاہ ہیٚکہِ کتھ ٲسِتھ؟ مےٚ چھُ کینٛژن تِژھن کوٗششن مُتعلق پوٚرمُت، یِم شاگردو پننٮ۪ن پرٛانٮ۪ن ادارن خٲطرٕ کرِمژٕ چھِ۔ از کل چھُ ایلیومنی اتھ سلسلس منٛز واریاہ متحرک۔ I I T ینو چھِ پننٮ۪ن ادارن منٛز conference centres, management centres, incubation centres حصہٕ واریاہ منفرد سہوٗلژ بناومژ۔ یِم سارے کوٗششہٕ چھِ موٗجوٗد طٲلبہِ علمن ہٕنٛزٕ لرننگ ایکسپیرینسز امپروو کران۔ I I T Delhi چھُ اکھ اینڈومنٹ فنڈٕچ شروٗعات کٔرمٕژ، یُس اکھ شاندار آئیڈیا چھُ۔ دُنیہٕچن مشہوٗر یونیورسٹین منٛز چھُ یِتھۍ اینڈومنٹس بناونُک کلچر روٗدمُت، یُس سٹوڈنٹن ہُنٛد مدد کران چھُ۔ مےٚ چھُ باسان زِ بھارتٕچ یونیورسٹی تہِ چھِ یہِ کلچر انسٹیٹیوشنلائز کرنٕچ اہلیت تھاوان۔ ییٚلہِ واپس معاوضہٕ دِنٕچ کتھ یِوان چھِ، کِہیٖنۍ چھُنہٕ لۄکُٹ یا بوٚڑ آسان۔ لۄکٹہِ کھۄتہٕ لۄکُٹ مدد تہِ چھُ معنی تھاوان۔ پرٛٮ۪تھ کانٛہہ کوٗشش چھِ اہم آسان۔ اکثر چھِ پرٛٲنۍ شاگرد پننٮ۪ن ادارن ہٕنٛزِ ٹیکنالوجی اپ گریڈیشنہِ منٛز، بلڈنگ ہٕنٛدِس تعمیٖرس منٛز، ایوارڈ تہٕ سکالرشپ شروٗع کرنس منٛز، سکل ڈیولپمنٹ پروگرام شروٗع کرنس منٛز واریاہ اہم کردار بناوان۔ کینٛژن سکوٗلن ہٕنٛزو اولڈ سٹوڈنٹ ایسوسیشنو چھِ مینٹرشپ پروگرام شروٗع کٔرمٕتۍ، یِمو منٛز چھِ تِم الگ الگ بیچ کٮ۪ن شاگردن گائیڈ کران تہٕ اتھ سۭتۍ سۭتۍ چھِ ایجوکیشن پراسپیکٹس پٮ۪ٹھ بحث مباحث سپدان۔ کینٛژن سکوٗلن منٛز، خاص کٔرِتھ بورڈنگ سکوٗلن ہٕنٛز ایلیومنی ایسوسیشنہٕ چھِ واریاہ سٹرانگ، یِم سپورٹس ٹورنامنٹ تہٕ کمیونٹی سروس ہِشن سرگرمین ہُنٛد اہتمام کران روزان چھِ۔ بہٕ چھُس پرٛانٮ۪ن شاگردن تٲکیٖد کرُن یژھان زِ یِمن تہِ ادارن منٛز تِمو تعلیٖم حٲصِل کٔرمٕژ چھِ، تِمن سۭتۍ کٔرِن پنُن تعلق بیٚیہِ ہن مضبوٗط، استوار کٔرِن، بامے تِم سکوٗل ٲسۍتن، کالج ٲسۍتن یا یونیورسٹی۔ بہٕ چھُس تِمن ادارن تہِ تٲکیٖد کران زِ تِم کٔرِن ایلیومنی اینگیجمنٹ کٮ۪ن نوٮ۪ن تہٕ انوویٹو طریٖقن پٮ۪ٹھ کٲم۔ کریٹو پلیٹ فارم کٔرِن ڈیولپ، تاکہِ ایلیومنین ہٕنٛز سرگرم شرکت سپدِ مُمکِن۔ بڑٮ۪ن کالجن تہٕ یونیورسٹین منٛزٕے یوت نہٕ، بلکہِ سانٮ۪ن گامن ہٕنٛدٮ۪ن سکوٗلن منٛز تہِ گژھِ strong, vibrant, active alumni network آسُن۔ میانیو ٹاٹھیو ہم وطنو، 5 دسمبر چھِ شری اربندو جی یِنۍ برسی۔ أسۍ یوٗتاہ تہِ شری اربندو جی پران چھِن، تیوٗتاہ چھُ اَسہِ وُژھجار میلان۔ میٲنۍ نوجوان سٲتھی یوٗتاہ تہِ شری اربندو جی یَس زانن، تیٖژاہ زان گژھِ تِمن پننہِ پانٕچ، تہٕ تِم کرن پانس مالا مال۔ زندگی ہٕنٛدِس یتھ تہِ پڑاوس پٮ۪ٹھ تُہۍ چھِوٕ، یِم تہِ ارادٕ تُہۍ پوٗرٕ کرنٕچ کوٗشش کران چھِوٕ، تِمن منٛز وٕچھوُن تُہۍ شری اربندو جی اکہِ نوِ تحریٖکہِ ہٕنٛدِ رٔنٛگۍ۔ تُہۍ وٕچھوُکھ تِم اکھ نٔو وتھ ہاوان۔ یِتھ پٲٹھۍ از أسۍ لوکل کے لیے ووکل مُہِمہِ سۭتۍ برونٛہہ پکان چھِ، اسہِ چھِ اربندو جی یِنۍ سودیشی فلسفہٕ وتھ ہاوان۔ بنگٲلۍ زبٲنۍ ہٕنٛز اکھ پُر اثر نظم چھِ، ছোসিত পায়ে মন্ত্র আসে তুঙ্গ হয়ে, দিয়া শিলায় কাঠ তাও আসে ইতু। پرو، দীপ্তি জ্বালিতে খেতে শুতে যেতে, কিছু তো লোক নাই স্বাধীন। یعنی، اسہِ چھِ یور سٕژن تہٕ گنٛدک تُج تام ولایتی جہازو ذٔریعہٕ یِوان۔ کھٮ۪ن چٮ۪ن کٮ۪ن، شۄنٛگنہٕ کٮ۪ن بیترِ کُنہِ تہِ طور طریٖقہٕ حسابہٕ چھِنہٕ أسۍ خۄد کفیل۔ تِم ٲسۍ ونان زِ سودیشیُک معنی چھُ زِ أسۍ دِمو پننٮ۪ن بھارتی کامگارن تہٕ کٲرۍ گرن ہٕنٛدٮ۪ن چیٖزن گۄڈن وٲرۍ۔ یہِ کتھ چھَنہٕ زِ اروبِندو جِیَن کیٛاہ ٲسۍ زانٛہہ غٲر مُلکی نِش کینٛہہ ہیٚچھنس مُخالفت کران؟ ییٚتہِ یہِ نوٚو چھُ، تتہِ ہیٚچھو أسۍ، تہٕ یہِ سانہِ مُلکہٕ خٲطرٕ مُنٲسِب روزِ، تتھ دِمو أسۍ ساتھ تہِ تہٕ تمِچ کرو حوصلہٕ افزٲیی تہِ۔ تہٕ یی چھُ خۄد کفیل بھارت مُہِمہِ منٛز ووکل فار لوکل منترُک جذبہٕ، خاص کٔرِتھ سودیشی اپناونہٕ کِس سلسلس منٛز، ییٚتہِ تِمو ووٚن، سُہ پزِ پرٛٮ۪تھ ہم وطنس پرُن۔ سٲتھیو، یِتھے پٲٹھۍ چھِ تعلیٖم ہٕنٛدِس معاملس منٛز تہِ اروبِندو جی پنٕنۍ خیالات واضح۔ تِم چھِنہٕ تعلیٖم صرف کِتٲبی تعلیٖم، علمس، ڈگرین تہٕ نوکری تام محدوٗد مانان۔ شری اروبِندو جی ٲسۍ ونان زِ سٲنۍ تعلیٖم گژھِ سانٮ۪ن نوجوان پُیہِ ہٕنٛدٮ۪ن دِلن تہٕ دٮ۪ماغن ہٕنٛز ٹریننگ آسٕنۍ، یعنی فہمُک ساینسی تعمیٖر تہٕ دِلس منٛز بھارتی جذبہٕ۔ تیٚلی ہیٚکہِ اکھ نوجوان مُلکُک اکھ بہتریٖن شہری بٔنِتھ۔ شری اروبِندو جی یۄس قومی تعلیٖم ہٕنٛز کتھ تیٚلہِ کران ٲسۍ، یۄس تِمو کٔرمٕژ ٲس تمہِ وقتہٕ، یۄس وۄمید کٔرمٕژ ٲسٕکھ، از چھُ تتھ مُلک نوِ تعلیٖمی پالیسی ذٔریعہٕ پوٗرٕ کران۔ میانیو ٹاٹھیو ہم وطنو، بھارتس منٛز کاشتکٲری تہٕ تتھ سۭتۍ وابستہٕ چیٖزن سۭتۍ چھِ نٔوۍ معاملات منسلک گژھان۔ پٔتمٮ۪ن دۄہن کرنہٕ آمتیو زرعی سُدھارو چھِ کٔملٮ۪ن ہٕنٛدِ خٲطرٕ نوٮ۪ن امکاناتن ہٕنٛدۍ دروازٕ کھوٗلمٕتۍ۔ ؤری وادو پٮ۪ٹھ یۄسہٕ کٔملٮ۪ن ہٕنٛز منٛگ ٲس، یِمہٕ منٛگہٕ پوٗرٕ کرنہٕ خٲطرٕ کُنہِ کُنہِ وِزِ پرٛٮ۪تھ سیٲسی جمٲژ وعدٕ کٔرمٕتۍ ٲسۍ، تِمہٕ منٛگہٕ گٔیہِ وۄنۍ پوٗرٕ۔ واریاہ سونچ وچار کرنہٕ پتہٕ دیُت بھارتٕکۍ پارلمنٹن زرعی سُدھارن قونوٗنی روٗپ۔ یِمو سُدھارو کٔرۍ نہ صرف واریاہ ٹھٔرۍ ختم، بلکہِ دِتِکۍ واریاہ موقعہٕ تہِ۔ یِمو حقوٗقو چھِ واریاہ کم وقتس منٛز کٔملٮ۪ن ہٕنٛز پریشٲنی کم کرنہِ شروٗع کٔرمٕژ۔ مہاراشٹر کہِ دھُلے ضلعٕکۍ کٔمِلۍ جتیندر بھوئی جِیَن کِتھٕ چھُ نوٮ۪ن زرعی قونوٗنن ہُنٛد استعمال کوٚرمُت، یہِ پزِ تۄہہِ تہِ زانُن۔ جتیندر بھوئی جی ٲسۍ مکٲے وۄپداوان تہٕ صحیح قۭمتھ حٲصِل کرنہٕ خٲطرٕ اوس تٔمۍ یہِ مکٲے باپارٮ۪ن کٕنُن طے کوٚرمُت۔ فصلُک کُل قۭمتھ گوٚو لگ بگ 3,32,000 رۄپیہِ طے۔ جتیندر جِیَس ٲس 50,000 ایڈوانسس منٛز تہِ میٖلمٕتۍ۔ طے اوس یہِ سپُدمُت زِ باقٕے پونٛسہٕ یِیہِ یِمن 15 دۄہن منٛز چُکاونہٕ۔ مگر حالات سپٕدۍ تِتھۍ زِ باقٕے پیمنٹ میجی نہٕ تِمن۔ کٔملٮ۪ن نِش کوٚر تِمو فصل حٲصِل تہٕ رٮ۪تہٕ وادن متہٕ دیٖتوکھ پونٛسَے۔ شاید ٲس مکٲے ہٮ۪نہٕ وٲلۍ أتھۍ اصوٗلس پٮ۪ٹھ پکان۔ یِتھے پٲٹھۍ گٔیہِ 4 رٮ۪تھ جتیندر جِیَس پونٛسہٕ نہ میلنس۔ اتھ حالتس منٛز کوٚر تِمن ہُنٛد مدد ستمبرس منٛز پاس سپدن وٲلۍ زرعی قانوٗنن۔ سُہ آو تٔمِس بکار۔ اتھ قونوٗنس منٛز چھُ یہِ طے آمُت کرنہٕ زِ فصل مٔلۍ ہٮ۪نہٕ پتہٕ گژھِ 3 دۄہن منٛزٕے کٔملِس پیمنٹ کرنہٕ یِنۍ۔ یوٚدوَے پیمنٹ کرنہٕ ییہِ نہٕ، کٔمِل ہیٚکہِ شکایت درج کٔرِتھ۔ قونوٗنس منٛز چھِ بیٛاکھ اکھ بٔڑ کتھ زِ علاقہٕ کِس ایس ڈی ایمس آسہِ أکِس رٮ۪تس منٛز شکایتن ہُنٛد ازالہٕ کرُن۔ وۄنۍ ییٚلہِ یِتھٮ۪ن قونوٗنن ہُنٛد طاقت سٲنِس کٔملِس نِش چھُ، موجوٗد چھُ تس نِش، تٔمۍ سُنٛد مسلُک حل اوس لٲزمی۔ تِمو کٔر شکایت۔ کینٛژن دۄہنٕے منٛز آو بقایا چُکاونہٕ۔ یعنی قونوٗنٕچ صحیح تہٕ پوٗرٕ زانکٲری بنیوو جتیندر جی ہُنٛد طاقت۔ علاقہٕ کانٛہہ تہِ ٲسۍتن، پرٛٮ۪تھ قٕسمہٕ کہِ برٛمہٕ، شووے تہٕ افواہ نِش دوٗر صحیح زانکٲری چھِ پرٛٮ۪تھ فردٕ سٕنٛدِ خٲطرٕ بوٚڑ ہتھیار۔ کٔملٮ۪ن منٛز بیدٲری پٲدٕ کرنٕچ یِژھٕے اکھ کٲم چھےٚ راجستھان کِس باراں ضلعس منٛز روزن وٲلۍ محمد اسلم جی کران۔ یِم چھِ کٔملٮ۪ن ہٕنٛدِ اکہِ پٲداوٲری جمٲژ ہٕنٛدۍ سی ای او۔ آ، CEO۔ تۄہہِ بوٗزوٕ ٹھیٖک۔ کسان اتپادک سنگھٕکۍ CEO۔ وۄمید چھم بجن بجن کمپنین ہٕنٛدٮ۪ن CEO ہن گژھِ یہِ بوٗزِتھ سٮ۪ٹھاہ خوشی زِ وۄنۍ چھُ مُلکہٕ کٮ۪ن دوٗر دراز علاقن منٛز کٲم کرن والیو کٔمِل جمٲژو تہِ CEO بناوٕنۍ ہیٚتمٕتۍ۔ سٲتھیو، محمد اسلم جِین چھُ پننِس علاقس منٛز واریاہن کُملٮ۪ن سۭتۍ رٔلِتھ اکھ واٹس ایپ گروپ تہِ بنوومُت۔ اتھ واٹس ایپ گروپس پٮ۪ٹھ چھِ تِم پرٛٮ۪تھ دۄہ أنٛدۍ پٔکۍ چٮ۪ن منڈین منٛز فصلن ہُنٛد تازٕ نیرکھ باقٕے کُملٮ۪ن سۭتۍ شیئر کران۔ تِمن ہُنٛد FPO چھُ کُملہِ نِش فصل مٔلۍ ہٮ۪وان، لہذا چھُ تِمن ہٕنٛزِ امہِ کوٗششہِ سۭتۍ کُملٮ۪ن فٲصلہٕ کرنس منٛز مدد میلان۔ سٲتھیو، بیدٲری چھےٚ تہٕ زندگی چھےٚ۔ پننہِ بیدٲری سۭتۍ ساسہٕ بٔدٮ۪ن لوٗکن ہٕنٛز زندگی مُتٲثر کرن وٲلۍ بیٛاکھ اکھ زرعی کاروبٲرۍ چھِ شری وریندر یادو جی۔ شری وریندر یادو جی ٲسۍ کینٛہہ کال برونٛہہ آسٹریلیاہس منٛز روزان۔ 2 ؤری برونٛہہ آیہِ تِم بھارت تہٕ وۄنۍ چھِ ہریانہ کِس کیتھل علاقس منٛز روزان۔ دوٚیمٮ۪ن کُملٮ۪ن ہٕنٛدۍ پٲٹھۍ کھاہن منٛز موٗجوٗد کانٛڈ اوس تِمن ہٕنٛدِ خٲطرٕ تہِ اکھ مسلہٕ۔ امہِ کہِ سولوٗشنہٕ خٲطرٕ چھِ تھدِس پیمانس پٮ۪ٹھ کٲم سپدان۔ مگر از چھُس بہٕ من کی باتس منٛز خاص پٲٹھۍ وریندر جی یِن ذِکر کرٕنۍ یژھان، تِکیازِ تِمن ہٕنٛز کوٗشش چھےٚ منفرد۔ کانٛڈ کہِ مسلُک حل ژھارنہٕ خٲطرٕ چھُ وریندر جی ین کانٛڈس لو یعنی گیجہِ وٹنٕچ سٹرا بیلر مشین مٔلۍ ہیٚژمٕژ۔ امہِ خٲطرٕ چھُ تِمن زراعت محکمہٕ طرفہٕ مٲلی مدد تہِ میوٗلمُت۔ امہِ مشینہِ سۭتۍ چھِ تِمو کانٛڈس بٔڑۍ بٔڑۍ گٹھ بناونٕچ کٲم شروٗع کٔرمٕژ۔ تِم چھِ یِم گٹھ بنٲوِتھ یِم ایگرو انرجی پلانٹ تہٕ پیپر ملن کٕنان۔ تُہۍ گٔژھِو یہِ زٲنِتھ حٲران زِ وریندر جی ین چھُ 2 ؤرین دوران امہِ کانٛڈُک لگ بگ 1.5 کرور رۄپین ہُنٛد کاروبار کوٚرمُت، ییٚمہِ منٛزٕ أمِس لگ بگ 50 لچھ رۄپیہِ مُنافہٕ چھُ آمُت۔ تہٕ امیُک فٲیدٕ چھُ تِمن کُملٮ۪ن تہِ میلان، یِمو ہٕنٛدیو کھاہو پٮ۪ٹھٕ وریندر جی کانٛڈ تُلان چھِ۔ اسہِ چھےٚ ربہِ منٛز کھِلہٕ پوش وۄپدنٕچ کتھ بوٗزمٕژ، مگر کانٛڈُک استعمال کٔرِتھ پونٛسہٕ تہٕ ثواب کماونٕچ بہتریٖن مثال چھِ واضح۔ بہٕ کرٕ نوجوانن، خاص کٔرِتھ ایگریکلچر سائنس پرن والٮ۪ن لچھِ بٔدٮ۪ن طٲلبہِ علمن تٲکیٖد زِ تِم گژھن پننٮ۪ن أنٛدۍ پٔکۍ کٮ۪ن گامن منٛز تہٕ کُملٮ۪ن دِن جدیٖد زرعی زانکٲری۔ حالٕے سپٕدمٕتٮ۪ن زرعی سُدھارن مُتعلق کرن تِمن بیدار۔ زانکٲری دِنکھ۔ یہِ کرنہٕ سۭتۍ چھِو تُہۍ مُلکس منٛز سپدن والہِ بڑِ بدلاوٕکۍ حصہٕ بنان۔ میانیو ٹاٹھیو ہم وطنو، من کی باتس منٛز چھِ أسۍ الگ الگ مُختٔلِف قٕسمہٕ کٮ۪ن موضوعن پٮ۪ٹھ کتھ کران، مگر اکھ تِژھ کتھ یتھ وۄنۍ لگ بگ اکھ ؤری گوٚو، یۄس نہٕ أسۍ خوشی سان یاد کرٕنۍ یژھان چھِ۔ قریباً قریباً ہیوٚتُن اکھ ؤری گژھُن، ییٚلہِ دُنیاہَس منٛز کورونا کِس گۄڈٕنِکِس کیسَس مُتعلق پاے لٔج۔ تَتہِ پٮ۪ٹھ از تام وُچھ دُنیاہَن واریاہ سۄنۍ وۄگٕنۍ۔ لاک ڈاوُن کہِ دورٕ نِش نیٖرِتھ چھِ أسۍ وۄنۍ ویکسیٖنَس مُتعلق کَتھ کران۔ مگر کوروناہَس مُتعلق کُنہِ قٕسمٕچ تہِ لاپروٲہی ہیٚکہِ وُنہِ تہِ مہلک ٲسِتھ۔ اَسہِ چھِ کوروناہَس خلاف پنٕنۍ لڑٲے جٲری تھاوٕنۍ۔ سٲتھیو، کینٛژھا دۄہ پتے 6 دسمبر چھِ بابا صاحب امبیڈکر جی یِن برسی۔ یہِ دۄہ ییٚتہِ بابا صاحبس خراج عقیدت پیش کرنُک دۄہ چھُ، تتی چھُ مُلکس منٛز پننٮ۪ن ارادن یاد کرنُک تہٕ ٲییٖنن یِم اسہِ أکِس شہری سٕنٛدِ حیثیتہٕ ذمہٕ دٲری نِباونٕچ تعلیٖم دِژمٕژ چھِ، سۄ یاد کرنُک دۄہ تہِ چھُ 6 دسمبر۔ مُلکہٕ کٮ۪ن بڑٮ۪ن حصن منٛز چھُ سردی ہُنٛد موسم زور لٔدِتھ۔ واریاہن جاین پیوٚو شیٖن تہِ۔ یتھ موسمس منٛز چھُ اسہِ بچن، بُزرگن تہٕ بٮ۪مار لُکن کُن خاص دھیان دیُن۔ پانہٕ تہِ چھُ احتیاط کرُن۔ مےٚ چھےٚ خوشی ییٚلہِ بہٕ وٕچھان چھُس زِ لُکھ چھِ پانس أنٛدۍ پٔکۍ ضروٗرت مندن ہٕنٛز فِکر کران، گرم پلو دِتھ تِمن مدد کران۔ بے سہارٕ جانورن ہٕنٛدِ خٲطرٕ تہِ چھِ سردی سٮ۪ٹھاہ دُشوٲری ہٮ۪تھ یِوان۔ تِمن ہُنٛد مدد کرنہٕ خٲطرٕ تہِ چھِ واریاہ لوٗکھ برٛونٛہہ کُن یِوان۔ سٲنۍ نوجوان پُے چھِ یِژھن کامٮ۪ن منٛز بٔڑِتھ تہٕ بوٗلِتھ سرگرم عمل۔ سٲتھیو، آیندٕ ییٚلہِ أسۍ من کی باتس منٛز سمکھو، یہِ 2020ک ؤری آسہِ اند واتنس، نوِ وۄمیدٕ تہٕ نٔوۍ بھروسہٕ ہٮ۪تھ پکو أسۍ برونٛہہ کُن۔ وۄنۍ یِم تہِ مشورٕ آسن، آیڈیا آسن، تِم کٔرۍزیو ضروٗر مےٚ سۭتۍ شیئر۔ تۄہہِ سارنٕے سٮ۪ٹھاہ سٮ۪ٹھاہ نیک خواہشات۔ تُہۍ سٲری روٗزِو وارٕ وتہِ تہٕ مُلکہٕ خٲطرٕ روٗزِو سٮ۪ٹھاہ مُتحرک۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔